درٛامٕتۍ یَتھ اِمام بارگاہَس منٛز آے، یعنی کہِ أسۍ چھِ کربلاہَس منٛز بِہِتھ۔ اگر أسۍ یہِ دِلَس منٛز تھاوو، انشاءاللہ مولا سٕنٛدِ مدتہٕ سۭتۍ گژھن سٲنۍ مُشکِل آسان۔ کیٛازِ گژھن؟ یہِ چھُ ماہِ رجب، یُس سٮ۪ٹھاہ عظیٖم رحمت وول رٮ۪تھ چھُ۔ شروٗعات پٮ۪ٹھے ییٚتھۍ منٛز چھُ جناب امیر المومنین علیہ الصلوۃ والسلام ہُنٛد، بیٚیہِ چھِو تُہۍ زانان، وفات اوس جناب زینب کبریٰ صلوات اللہ علیہا سُنٛد تہِ۔ مگر یُس آز 14ہِم چھِ، اللہ تعالیٰ تھٲوِن أمِس ذٲکِر صٲبَس تہِ سلامت۔ یِمو پوٚر سٔتمِس امام سُنٛد موسیٰ کاظم علیہ الصلوۃ والسلام سٕنٛز مُصیٖبت۔ مگر یِم تمام امام ٲسۍ، یِم وٲتۍ کربلا، یِم ٲسۍ بنان مظلوٗمِ۔ مگر مےٚ چھُ وَنُن، یُس یہِ آز 24ہِم رجب چھُ، یہِ تہِ چھُ بوٚڑ دۄہ۔ آز چھُ سُہ تیوٗتاہ بوٚڑ دۄہ، یَتھ منٛز جناب رسول خدا صلی اللہ علیہ وآلہ وسلمن اصحاب صحابہ ٲسۍ، واریاہ ٲسِس سۭتۍ، یعنی کہِ خیبرس منٛز۔ أسۍ چھِ فتحِ کامہِ درٛامٕتۍ۔ رسول اللہ صلی اللہ علیہ وآلہ وسلم گوٚو ییٚمہِ دۄہ سٮ۪ٹھاہ غمگیٖن۔ دوٚپُس، یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، کٕہٕنۍ چھا تۄہہِ منٛز مرد؟ مگر سُہ اوس اَکُے مرد، جوانِ لافتیٰ امیر۔ وۄنۍ کوٗتاہ بوٚڑ عظیٖم دۄہ چھُ۔ دَپان، تۄہہِ چھو رِوایتَن منٛز بوٗزمُت، تۄہہِ چھَنہٕ وَننٕچ ضروٗرت کِہیٖنۍ۔ جناب امیر المومنین علیہ الصلوۃ والسلام درٛاو۔ رسول خدا صلی اللہ علیہ وآلہ وسلم وَنان، بہٕ وٕچھٕ مےٚ نِش کُس اَنہِ گۄڈَے۔ تُہۍ چھِو زانان، سلمان ووت، وُنہِ اوس امیر المومنین علیہ الصلوۃ والسلامس ضرب۔ سلمان ووت پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، یا رسول اللہ، اسلام گوٚو فتح، بیٛاکھ صلوات۔ بس، اَمہِ کِنۍ کینٛہہ مِصرٕ پَرٕ، درد بس ترٛےٚ مِصرٕ، باقٕے چھِ اَتہِ ذٲکِر صٲب یِمَن معٲفی منٛگان، تۄہہِ چھُس معٲفی منٛگان۔ اگر تکلیٖف لگہِ جناب زہرا سلام اللہ علیہا سٕنٛدِ لولہٕ پَکو رژھا رژھا برٛونٛہہ کُن، مۄختصر، نہایت۔ یاد ہیوٚن امیر المومنین علیہ الصلوۃ والسلام، خدایا شکل مشکل کشا امیر المومنین، سٲنۍ حاجات کر تہٕ روا، سانٮ۪ن گۄنہن کر تہٕ گُذران۔ الہی خداوندا، اَسہِ چھے شوق، اَسہِ چھے اُمید چٲنی۔ ییٚمہِ دربارٕچ جناب زہرا سٕنٛز چھِ اَسہِ سارنٕے تَتھ زیارت 14 معصومین پاک نصیب۔ حج بیت اللہ کر تہٕ نصیب۔ الہی خداوندا، گرن منٛز چھِ بیمار، یا امام بارگاہس منٛز چھِ بیمار، محلس منٛز چھِ بیمار، اَسہِ چھِ اُمید چٲنی، بابا چھِ بیمارِ کربلا۔ دست دستی کر تک شفای کلی عطا۔ دست دستی کر تک شفای کلی عطا۔ خدی شہدائے کربلا صلی اللہ علیہ وسلم۔ اُستاد چھِ مجلِس منٛز، سارے چھُس معٲفی منٛگان، تۄہہِ چھُس معٲفی منٛگان۔ اکے ورزش پھُٹرٲے درِ خیبر، تیٖژاہ آیہِ اَتہِ۔ یہِ چھُ یِہوٚے عشقُے دۄہ۔ کُس؟ مولا سُنٛد۔ کرے شاہ خزاں دُل۔ مولا سٕنٛدیو دوستدارو، بہٕ وَنَے زُو، کرے شاہ مولا سٕنٛدیو غلامو۔ ییٚلہِ وٕچھان ٲسۍ مولا سٕنٛدۍ اعجاز کیٛاہ اوس سپدان، یِم دوس ٲسۍ تِم ٲسۍ خۄش، دُشمن ٲسۍ دَزان۔ دوستن پٮ۪ٹھ سوٗزِو گۄڈٕ اکھ صلوات۔ روزان سولت، روزان۔ وُچھتھ تِہنٛدِس زارٕ بار، یِم نٲمی در جہان پہلوان۔ تِمن۔ پتہٕ نیران اوس، سۭتۍ کُس اوس وۄتھان؟ امیر۔ لوٚب نہٕ شیرِ خۄدایس روٗژ آرام۔ حضرتن لوٚب نہٕ شیرِ خۄدایس روٗژ دپہِ معراجس سۭتۍ اوسُم سِرِ سبحان جُدا۔ اکھ دم۔ دوستدارو، ونمو معجزہ چھم گژھان پیدا۔ ونمو معجزہ چھم گژھان پیدا دِلہ وے کسا چلان محبتُک تو اکہِ جنابِ پیغمبر شاہ سُنٛد گرٕ آیو۔ شاہ سُنٛد گرٕ آیو۔ دپیس رسول یا علی چھِ کلیٖم آیو چٲنِس شانس پٮ۪ٹھ آیہِ۔ یی ونان تُل قدم نبیَن ہٕنٛدۍ سردار۔ وٲتۍ منٛز قبرستان بنینا۔ گژھان علی جنابِ تتہِ وُچھُکھ اَکہِ طرفہٕ دٔریٖچا گژھان علی جنابِ تُہۍ پننِس مولس اکھ صلوات۔ بیٚیہِ وُچھُکھ گُہا، آس دُرِ سفید، تتھ منٛز رازدٲری، تتھ تل، تتھ پٮ۪ٹھ کُلاہ ترٲوِتھ سایہ سٲرسٕے گُہس أنۍنس خۄشحٲلی۔ اکھ صلوات۔ تتھ تل وۄتھرمٕژ سجادہ اوس نماز پران دَیہِ سُنٛد رازدٲری۔ أمۍ ہیٚژمٕژ خۄدایہِ سٕنٛز وَتھ وَدان زار زٲری۔ بیٛاکھ صلوات۔ وٕچھِو، یہِ وٕچھان چھِ جناب رسول خدا صلی اللہ علیہ وآلہ وسلم۔ مگر ییٚمہِ ساتہٕ وُچھ سٲنۍ ٹٲٹھۍ نبیَن جناب رسول خدا صلی اللہ علیہ وآلہ وسلم، آسمان کُن کوٚرُن صدا۔ کیٛاہ ووٚنُن؟ دستہِ مبارک تُلُن۔ کیٛاہ ووٚنُن؟ خدایا، لا الہ الا اللہ جلالی شوٗبی ژےٚ جلالی۔ بے شک چھُ سُہ خدا، خداے۔ جناب رسول خدا ونان، مگر دوستان، بیٚیہِ کیٛاہ وُچھُن؟ بیٚیہِ وُچھُن ستارس أکِس 40,000 ؤرۍ کھسنس یِوان۔ سُے وُچھنہٕ 40,000 پھِرِ کھسان۔ یہِ وُچھُن 40,000 پھِرِ کھسان۔ مگر دوستو، یہِ وَنان یہِ کُل أمِس جناب رسول خدا صلی اللہ علیہ وآلہ وسلم مۄکلو مےٚ مضموٗن مٔنٛزمِس کِنۍ مِصرٕ۔ ینہٕ یوت ووت پیغمبر صٲبس ونان، عالمُک سایہ دیٖنُک معراج۔ سُہ چھُ مےٚ پننِس مولس اکھ منٛز صلوات۔ وۄنۍ پٔرِو تُہۍ پانے صلوات، کیازِ یہِ چھُ کُل ونان پیغمبر صٲبس، کیٛاہ چھُس ونان؟ ینہٕ یوت ووت عالمُک سایہ دیٖنُک محراب۔ تنہایی لوٚبُم زُوان محراب چھُم اسنُے۔ یتھ منٛز أمۍ مۄکلایہِ مقبوٗلن صلوات۔ بس مۄکلو۔ مگر تانۍ گوٚو صدا آسمٲنی۔ کیٛاہ گوٚوس؟ تانۍ گوٚو صدا۔ منٛز تۄہہِ سارنٕے۔ تانۍ بوز صدا یا نبی، وُچھ بشیر رولن۔ وُچھ 70,000 شہر، پرٛٮ۪تھ شہرس تیٖژاہ درزی۔ بیٚیہِ کیٛاہ وُچھان سون ٹوٹھ نبی صلی اللہ علیہ وآلہ وسلم؟ بیٚیہِ وُچھ 70,000 مسجد۔ وُچھ رسول۔ مولا سٕنٛدِ لولہٕ پتہٕ گوٚو برٛونٛہہ کُن، برٛونٛہہ کُن، بس مۄکلو۔ عالمان وُچھ رسول اکرم۔ اَدٕ حض دوستدارو، مےٚ پیوٚو یاد مُصیٖبت۔ یِہوٚے امیر المومنین علیہ الصلوۃ والسلام کِتھ پٲٹھۍ رنجوو۔ لٲزم چھُ حسرت کیٛاہ گژھان۔ چھُنہٕ پھیران مقدر کران کیٛاہ چھُ یُتھ مولا سون معجز نما۔ دوستدارو، معجز اوس ہاوان، دشمنن ٲس گژھان عقل عٲجز۔ مگر کیٛاہ کوٚر تٔمۍ سٕے امیر المومنین علیہ الصلوۃ والسلام لٲزم بحث پٮ۪ٹھ؟ چھُنہٕ پھیران مقدر کران کیٛاہ چھُ۔ ناوَس پٮ۪ٹھ دِکھ نا خاکہ۔ چھُنہٕ پھیران مُقدر کران کیٛاہ چھُ۔ مُشکِل کُشا سٕنٛدِ پانہٕ کوٚر کیوں ژھاو تس شخص مرگن یہِ دُنیا چھُ کیٛاہ۔ چھُنہٕ پھیران۔ اِمام حُسینَس ناو پٮ۪ٹھ مصٲیِب کربلا۔ مُقدر بہٕ پَرٕ کَمٕے۔ کران کیٛاہ چھُ۔ کوٚر کیوں ژھاو تس شخص مرگن، یہِ دُنیا چھُ کیٛاہ۔ بس چھا مول سُنٛد غلام اکھ اِستاد روزِ، چھا کورِ ولایت مجلس منٛز روزِ اِستاد؟ کیٛازِ یہِ چھُ سُہ مولا یُس پرٛٮ۪تھ کٲنٛسہِ آو پکار۔ دوستدارو، ماریو۔ صُبحس تہٕ شامس، صُبحس یا دوزرا سٮ۪ٹھاہ مُصیٖبت پیٚیہِ وٕچھِنۍ سٲنِس مولایہِ کائناتس۔ رز کٔڑِکھ کوٚرُکھ امیر المومنین علیہ الصلوۃ والسلام۔ مگر تیٚلہِ پتہٕ پتہٕ کیٛاہ سپُد؟ تیٚلہِ پتہٕ پتہٕ حسنین کاکھ مگر دوستو، یِم مُصیٖبت وٲلۍ شام۔ یہِ وٕچھ جناب زینب صلوات اللہ علیہا۔ کیٛاہ وَنان ذٲکِر؟ لیکھان منٛز مقتل حمیر بن مسلم، کران روایت زینب۔ قوم زبر۔ منٛز چھِ یِمن سارنٕے کر تہٕ احسان زیارت شام نصیب، حج بیت اللہ کر تہٕ نصیب، زیارت حضرت عباس علیہ الصلوۃ والسلام کر تہٕ نصیب۔ تیٚلہِ یہِ جناب زینب صلوات اللہ علیہ پرو أسۍ اکھ بُلند صلوات۔